Assalamu alaikum. Mi hasta hecho guzoriş. Mi ha hecho la zondervar duha. Na sare shabar jay dramut. Now may lorka. Ta mi hasta un bagas olavalian suit. Pata hasta dop mi tamis tu kardi mi pun. Mi hasta kvar pun tamis sao suit af. Sa hasta dravieti. Tamis sao suit af. بہٕ ہسا چھَس أپیٖل کران بہٕ ہسا چھَس گُزٲرِش کران یَتھ سۭتۍ سُہ آسہِ مہربٲنی تہٕ مہربٲنی بہٕ ہسا چھَس ہاٹ پیشنٛٹ مےٚ چھُنہٕ تٔمِس وَرٲے سہارٕ کِہیٖنۍ مےٚ ہسا چھُ یو خانٛدار گُزریومُت مےٚ ہسا چھُ بیٛاکھ نیٚچوٗ تٔمِس چھُم کَمرَس دود سُہ چھُم نہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ یہِ ہسا اوس گژھان راتَس اے ٹی ایمَس پٮ۪ٹھ دۄہَس اوس چلاوان ٹرٛیکٹَر یہِ ہسا اوس پَنٕنۍ کٲم کران وۄنۍ چھَم أپیٖل مےٚ نہ سا چھُنہٕ کٕہٕنۍ سَرٕ بہٕ ہسا چھُس موٚٹ بہٕ ہسا چھَس ہاٹ پیشنٛٹ وۄنۍ چھَس أپیٖل کران بہٕ ہسا تہِ مُسلمانی ییٚتٮ۪س ہسا تۄہہِ وٕچھُن یا اُلا والٮ۪ن سۭتۍ چھُم کَل جماعت سۭتۍ چھُم أپیٖل چھَس کران تُہۍ دِیٖتو مےٚ اطلاع تُہۍ کٔرتو مہربٲنی مےٚ دِتون سُہ أنِتھ مہربٲنی تہٕ أمِس چھُ ناو عابِد حُسین ییٚتہِ ہسا چھُ فوٹوٗ أمِس چھُ ناو عابِد حُسین مہربٲنی تہٕ مہربٲنی یَتھ جماعت سۭتۍ یہِ چھُ چاہے اُلا والٮ۪ن سۭتۍ چھُ کَتھ سۭتۍ چھُ کیٛاہ چھُ اگرے کٲنٛسہِ یہِ تُلمُت چھُ کیٛاہ چھُ مہربٲنی تہٕ مہربٲنی کٔرتو مٔہ ییٖتو نہ میون آر مےٚ چھُنہٕ کٲنٛسہِ بہٕ ہسا چھَس ہاٹ پیشنٛٹ مےٚ چھُنہٕ أمِس وَرٲے کٕہٕنۍ مےٚ ہسا چھُ یَوَے خانٛدار گُزریومُت تٔمِس ہسا گٔیِم ژور رٮ۪تھ گُزرٲمتِس وۄنۍ چھَسا بہٕ معٲفی منٛگان تُہۍ تہِ چھُو میٛانی نیٚچی تُہۍ تہِ چھُو میٛانی نیٚچی تُہۍ تہِ چھُو میٛانی گوٚبُر مگر مہربٲنی کٔرتو مےٚ دیٖتو اطلاع یٔنۍ تون مےٚ گَرٕ پاسہِ خۄدا پاسہِ نبی